اُمت ٲس پنٕنۍ یاد اور فرمووُکھ پننِس اُمتس کر تتہِ سُفٲرِش، دِو بچہِ میٲنۍ اُمت از نارِ جہنم۔ اور مسلمانو، مگر ووٚنُکھ کٔمِس انسانس گژھِ یہِ سُفٲرِش؟ یاد تھٲیزیو، یِہوٚے چھُ نۄقطہٕ اہم مسلمان۔ فرمووُکھ امہِ پتہٕ، من مات من امتی لا یشرک باللہ شیئا، میٲنِس اُمت کِس پرٛٮ۪تھ کٲنٛسہِ انسانس کرٕ بہٕ سُفٲرِش۔ مگر یاد تھٲیزیو مسلمانو، فرمووُکھ، من مات من امتی لا یشرک باللہ شیئا۔ یُس تہِ میون اُمتی آسہِ یتھ حالس اندر گُزریومُت، تٔمۍ آسہِ نہٕ شریٖک ٹھہرٲومُت، تٔمۍ آسہِ نہٕ شرک کوٚرمُت با حضرت اللہ جل وعلا، تٔمۍ سُہ بنہِ شافیع محشر، تٔمۍ سُہ بنہِ سُفٲرشی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗتاہ عظیٖم تحفہٕ۔ یہِ چھُ تحفہٕ معراج۔ معراج چھُنہٕ تحفہٕ أسۍ کرو دۄہس راتس ہنٛگ منٛگے وُنہِ اندر، یُس زن نہٕ کوٚرمُتُے آسہِ نبی رحمت صلی اللہ علیہ وسلم، سُہ چھُنہٕ معراج کینٛہہ۔ معراج چھُ یِہوٚے، پانٛژھ وقت نماز کٔرِو پابندی سان ادا، اور سورۃ البقرہ ٲخری زٕ آیتہِ مبارکہ پٔرِو پرٛٮ۪تھ رٲژ، اور مسلمانو شرک نِش روٗزِو دوٗر۔ شرک نِش روٗزِو دوٗر۔ سورۃ بنی اسرائیل پٔرِو، تتھ منٛز وٕچھِو کۄس وعید چھِ رۄبِ کائناتن شرک کرن والٮ۪ن بوزنٲومٕژ۔ اور شرک نِش روٗزِو دوٗر اور موحدین بٔنِو، تاکہ تۄہہِ موحدینن ہا بنِو شافیع محشر قیامتس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور فرمووُکھ، یُس نہٕ یہِ شرک کرِ کینٛہہ، یُس زن توحیدس پٮ۪ٹھ گُزرِ، اگر پتہٕ بعض اوقات تٔمِس گۄناہ آسن، گۄناہ کٔمِس چھِنہٕ؟ اگر تُہۍ وٕچھِو، ونن وول چھُ تیوٗتاہ زیادٕ گۄناہ گار، بوزن وٲلۍ ہیٚکن نہٕ تیٖتیٛاہ گۄناہ گار ٲسِتھ کینٛہہ۔ مسلمانو، أسۍ تمام چھِ گۄناہ گار، ونن وٲلۍ تہِ تہٕ بوزن وٲلۍ تہِ۔ مگر اکوے چیٖز تھاوو اہم یاد کہِ شرک کرو نہٕ رۄبِ کائنات سۭتۍ، اور أسۍ کرو توحید اپناونٕچ کوٗشش۔ شرارتہٕ بغٲر ہیٚچھو أسۍ عقیدٕ، عقیدہ توحید، شرک نِش اور بدعت تہٕ خرافات نِش روزو دوٗر۔ اللہ رب العزت کرِ اسہِ اکھ اہم انعام عطا، اسہِ بنہِ شافیع محشر، ساقی کوثر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور مسلمانو، یہِ چھُ تحفہ معراج۔ یِم ترٛےٚ چیٖز چھِ اہم تحفہ معراج۔ تَمے چھِ مسلمانو أسۍ وَنان کہِ گۄڈٕنیتھ ہیٚچھتو یِہوٚے توحیٖد، عقیٖدٕ کٔرۍتو پَنُن درُست، اور اَمہِ پَتہٕ یۄس تُہۍ نٮ۪ماز پٔرِو، اگر تُہۍ معموٗلی تہِ پَتہٕ عمل کٔرِو نا، تَتھ بخشِو تُہۍ قدر حضرت اللہ جل وعلا۔ مگر رۄب کٔرِنۍ رحم، اگر 50، 60 ؤرِین آسہِ نٮ۪ماز ادا کٔرمٕژ پابندی سان، عقیٖدَس منٛز آسہِ بِگاڑ، یہِ لَگہِ نہٕ کُنے۔ بٔلۍ گژھِ رۄب کٔرِنۍ رحم، آب سارُن، کرٛیٚجلہِ آب سارُن، گوٚو تہِ گژھِ نہٕ گژھُن کینٛہہ۔ تَمے مُسلمانو، اہل الحدیث چھِ مُسلمانن سۭتۍ الحمدللہ شفیق تہٕ رفیق، سٮ۪ٹھاہ زیادٕ خٲر خواہ۔ أسۍ چھِنہٕ باقین ہٕنٛدۍ پٲٹھۍ وَنان کینٛہہ، پٔرِو نٮ۪ماز، پٔرِو قرآن، پٔرِو ذِکر و اذکار۔ نہ، أسۍ دَپو گۄڈٕنٮ۪تھ ہیٚچھ عقیٖدٕ۔ کیٛازِ نٮ۪ماز پَرٕنۍ تہِ، یہِ گژھِ پَتہٕ ضایع، یہِ چھُنہٕ کانٛہہ فٲیدٕ۔ یہِ گژھِ کرٛیٚنٛجلہِ آب سارُن۔ گۄڈٕنٮ۪تھ ہیٚچھ عقیٖدٕ، عقیٖدٕ کر درُست، الحمدللہ، اَمہِ پَتہٕ پَر ژٕ نٮ۪ماز، ژٕ ترٛاو یہِ سجدٕ رۄبَس اَمہِ پَتہٕ، ژٕ وٕچھ اَتھ بخشی ژےٚ قدر رۄبِ کائنات، عزت تہٕ مقام کری عطا رۄبِ کائنات، یَتھ کائناتَس اندر تہِ تہٕ ٲخرتَس اندر تہِ۔ مُسلمانو، یِہوٚے عقیٖدٕ چھُ ہیٚچھُن اہم۔ اور مُسلمانو فرمووُکھ ترٛیٚیِم تحفہٕ کہِ یُس زَن اہلِ کبائر یِم زَن آسن، مگر اگر یِمَن توحیٖد آسہِ، یِمَن کَرِ ضروٗر معاف رۄبِ کائنات۔ گوٚو، یہِ چھِ عظیٖم خوشخبری، عظیٖم تحفہٕ کوٚرمُت یَتھ اُمت کٮ۪ن موحدیٖن اِنسانَن عطا رۄبِ کائنات۔ گوٚو، مُسلمانو، زٕہٕنۍ تہِ گژھِ نہٕ شرارت کھسٕنۍ، پنُن عقیٖدٕ گژھِ اِنسان درُست کرُن۔ اللہ رب العزتس بغٲر گژھِ نہٕ کٲنٛسے سجدٕ کرُن، اور اللہ رب العزتس بغٲر گژھِ نہٕ کٲنٛسے ناد دیُن، کٲنٛسے منٛگ منٛگ کرٕنۍ، اور کٲنٛسے گژھِ نہٕ مدد منٛگُن، کٲنٛسے پٮ۪ٹھ گژھِ نہٕ اُمید تہٕ بھروسہٕ تہٕ تٔکیہِ تھاوُن، بلکہِ گژھِ اُمید، بھروسہٕ، تٔکیہِ تھاوُن صرف رۄبِ کائناتس پٮ۪ٹھ۔ اور مُسلمانو، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ سُفٲرشہِ ہُنٛد فٲیدٕ میلہِ تٔمِس اِنسانس، ییٚمہِ سُنٛد انتقال آسہِ گوٚمُت عقیٖدٕ توحیٖدس پٮ۪ٹھ واقع۔ یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، بوٗزِو، صحیح بخاری کتاب العلمس اندر چھُ 99 حدیث مبارکہ۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، حضرت ابا ہریرہ، ابو ہریرہ رضی اللہ تعالیٰ عنہ پرٛژھ سوال نبی رحمت صلی اللہ علیہ وسلم، فرموس، من اسعد الناس بشفاعتک یوم القیامہ؟ فرموس، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛزِ شفاعتُک کٔمِس اِنسانس واتہِ ساروی کھۄتہٕ زیادٕ فٲیدٕ قیامتس اندر؟ وٕچھِو کیٛاہ دِوان جواب نبی رحمت صلی اللہ۔ اللہ تعالیٰ ہس کُن تمام تعریف، حمد و ثنا، شکر، یُس تمام عالمیٖنن ہُنٛد کُن تہٕ یکتا معبودِ حقیقی، معبودِ برحق چھُ۔ لاتعداد درود و سلام، درود برکات ٲسِن تمام انبیاء کرام صلوات اللہ علیہم اجمعینن۔ بالخصوص ییٚمہِ اُمت کِس رہبرِ کامل، سید ولد آدم، حبیب کبریا، احمد مجتبیٰ، معلم کائنات، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛز رحمت، سلامتی تہٕ مغفرت ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ چونکہ أسۍ سٲری چھِ زانان کہِ أسۍ ٲسۍ لب کُشٲیی کران اسراء تہٕ معراجس پٮ۪ٹھ۔ انشاءاللہ الرحمن کرو أسۍ آز مزید لب کُشٲیی أتھۍ پٮ۪ٹھ۔ بہرحال مسلمانو، اَسہِ وُچھ کُنہِ حدس تام کہِ کم وجوہات بنے، کم سبب بنے زِ اللہ رب العزتن کرنو اسراء تہٕ معراج ییٚمہِ اُمتُک غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اتھ معراجس اندر کۭتیاہ سبق چھِ سانہِ خٲطرٕ، اصل مےٚ چھُ مقصد کہِ تِم سبق گٔژھۍ أسۍ یاد تھاوٕنۍ، ہیٚچھِنۍ اور پتہٕ گٔژھۍ أسۍ پننہِ زندگی اندر اپناوٕنۍ۔ مسلمانو، اللہ رب العزت چھُ بیان کران، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ، کہِ پاک تہٕ منزہ چھُ سُہ اللہ رب العزت ییٚمۍ زن پنُن بندٕ سٲر کرنو مسجد حرام پٮ۪ٹھ مسجد اقصاہس تام۔ اور امہِ پتہٕ چھِ اَسہِ پتہ زِ مسجد اقصیٰ پٮ۪ٹھ باقی آسمانن تام، سدرۃ المنتہس تام۔ کمہِ خٲطرٕ؟ اللہ تعالیٰ چھُ فرمان، یۄس یہِ مسجد اقصیٰ چھِ، امیُک اوٚنٛد پوٚک ہسا چھُ اَسہِ بابرکت بنومُت۔ امہِ موٗجوٗب کرنو سٲر، تاکہِ لنریہ من آیاتنا، تاکہِ أسۍ ہاوو یِمن پنٕنۍ عظیٖم نِشٲنی، کینٛہہ نِشٲنی ہاوو أسۍ پننِس پیغمبر برحق صلی اللہ علیہ وسلم ہس۔ اور رب فرماوان، انہ هو السمیع البصیر، کہِ بے شک اللہ رب العزت چھُ سمیع، خوب بوزن وول اور خوب وٕچھن وول۔ اشارٕ چھُ یہِ کُن کہِ یُس زن یہِ عظیٖم تحفہٕ، عظیٖم واقعہ پیش آو، یہِ چھُ ضروٗری کتھا کہِ یِم زن کفارِ مکہ ٲسۍ، یا آز تہِ چھِ واریاہ دُنیاہس اندر کھڑا تِم انسان، یِم زن اتھ عظیٖم معجزس چھِ انکار کران۔ تمہِ ساتہٕ تہِ کوٚر واریاہو کفارو انکار، لیکن اللہ تعالیٰ چھُ فرمان کہِ بہٕ چھُس خوب بوزن وول تہٕ خوب وٕچھن وول۔ مےٚ چھِ پتہ کہِ کُس چھُ حقیٖقتس اندر اتھ معجزس، عظیٖم معجزس اقرار کران، تصدیق کران اور کُس چھُ انکار کرن والٮ۪ن اندر۔ بہرحال مسلمانو، رسول اللہ صلی اللہ علیہ وسلم ہس آیہِ واریاہ زیادٕ مختلف نِشٲنی ہاونہٕ، یِمن اندر اسہِ خٲطرٕ چھِ عظیٖم درس، عظیٖم سبق۔ معراجس اندر آیہِ ہاونہٕ تِم لوٗکھ تہِ، یِمن زن سٮ۪ٹھاہ زیادٕ عذاب وُچھ رسول اللہ صلی اللہ علیہ وسلم ہن۔ اور تِم لوٗکھ ٲسۍ، تِمن ہُنٛد سبب اوس تمہِ عذابُک کہِ تِم ٲسۍ کائناتس اندر، دُنیاہس اندر پننٮ۪ن باین ہُنٛد ماز کھٮ۪وان، یعنی تِم ٲسۍ غٲبت کران مسلمانن ہٕنٛز، اور تِم ٲسۍ لوٗکن ہٕنٛدٮ۪ن عٲبن پتہٕ لگان، اور تِم ٲسۍ لوٗکن ہٕنٛدۍ عزت پامال کران۔ بہرحال مسلمانو، نبی رحمت صلی اللہ علیہ وسلم چھِ معراجس اندر تشریف فرما، پکان چھِ اور اتہِ چھِ وٕچھان بیٛاکھ جماعت، یِمن وٕچھان نارو کنچیو سۭتۍ وُٹھ ژٹنہٕ یِوان، سٮ۪ٹھاہ زیادٕ دردناک تہٕ خطرناک عذاب یِمن کرنہٕ یِوان۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو جبریل علیہ الصلوۃ والسلامس، یہِ کۄس جماعت، یِم کٕم لوٗکھ؟ جبریل علیہ الصلوۃ والسلامو کوٚر بیان، "هؤلاء خطباء من أمتك"، یا نبی اللہ صلی اللہ علیہ وسلم، یِم حض چھِ تُہنٛدِ اُمتٕکۍ خطیب۔ اللہ رب العزت بچٲیِن۔ اَمہِ پتہٕ اور بیان کوٚرُکھ، "يأمرون الناس بالبر وينسون أنفسهم"، یِم زن لوٗکن ٲسۍ نیکین ہُنٛد تلقین کران، نیکین ہُنٛد حکم دِوان، لیکن پنٕنۍ پان ٲسِکھ مشرب گٔمٕتۍ۔ "وهم يتلون الكتاب أفلا يعقلون"، حالانکہ یِم ٲسۍ کتاب زانان۔ یتھ تھٲیِو تُہۍ تھوڑا ایٖکو رژھ کھنٛڈ کم، تھوڑا اگر یتھ گژھِ۔ بہرحال فرموہکھ، "وهم يتلون الكتاب أفلا يعقلون"، حالانکہ یِم ٲسۍ کتاب زانن وٲلۍ، یِم ٲسۍ قرآن پرن وٲلۍ، یِم ٲسۍ قرآن پران، یِم ٲسۍ کتاب زانان، لیکن کیٛاہ یِمن چھنا عقل؟ یعنی یہِ دیُت جواب حضرت جبریل علیہ الصلوۃ والسلام۔ مسلمانو، اتھ عظیم معجزس چھِ واریاہ مقاصد اور عظیم مقاصد چھِ۔ کینٛہہ کرو أسۍ تۄہہِ برونٛٹھ کنہِ پیش، انشاءاللہ الرحمن۔ نبی کریم صلی اللہ علیہ وسلم ہس آو یہِ عظیم معجزٕ تمہِ ساتہٕ عطا کرنہٕ، ییٚلہِ زن دُنیاہس اندر حضرت خدیجہ رضی اللہ تعالیٰ عنہا چھِ انتقال کران اور ییٚلہِ زن حضرت ابو طالب چھُ انتقال کران۔ یِم ٲسۍ نبی رحمت صلی اللہ علیہ وسلم ہس بظاہر یتھ دُنیاہس اندر واریاہ بٔڑۍ سہارا۔ اور امہِ پتہٕ چھِ یِم انتقال کران، سٮ۪ٹھاہ زیادٕ غمگیٖن چھِ گژھان رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ چھِ طائفس کُن نِوان تشریف اشرف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمت صلی اللہ علیہ وسلم ہن چھِ آسان اُمید کہِ شاید مانن تِم میٲنۍ دعوت۔ لیکن طائفٕکۍ لوٗکھ چھِ سٮ۪ٹھاہ ظُلم و زیادتی کران، سٮ۪ٹھاہ بدسلوٗکی کران۔ ایون کہِ اَسہِ چھِ پتہ زِ نبی رحمت صلی اللہ علیہ وسلم سُنٛد جسمِ مقدس، جسمِ اطہر چھِ تِم سٮ۪ٹھاہ زیادٕ زخمی کران اور خوٗنِ مبارک چھُ وسان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ طائفہٕ پٮ۪ٹھ تہِ واریاہ زیادٕ غمگیٖن گٔژھِتھ، واریاہ خراب حالت گٔژھِتھ واپس یِوان، لیکن سٮ۪ٹھاہ زیادٕ دُکھ آسان، سٮ۪ٹھاہ زیادٕ صدمہٕ آسان ووتمُت نبی رحمت صلی اللہ علیہ وسلمس۔ اور مسلمانو، اتہِ چھِ یِم واریاہ زیادٕ بدسلوٗکی کران، لیکن اللہ رب العزت چھُ مہربان سپدان۔ تِکیازِ مسلمانو، دُنیاہس اندر اگر ساروی کھۄتہٕ بوٚڑ بارٕ رفیق الاعلیٰ چھُ کٲنٛسہِ انسانس یتھ کائناتس اندر، سُہ چھُ حضرت اللہ جل وعلا، یُس رفیق تہٕ شفیق چھُ رب کائنات۔ اور نبی رحمت صلی اللہ علیہ وسلم ہن تہِ اوس سٮ۪ٹھاہ زیادٕ رفیق تہٕ شفیق حضرت اللہ جل وعلا۔ اللہ تعالیٰ ہن کوٚر بیان بالفاظ دیگر کہِ اگر یِم اہلِ زمین تُہنٛز قدر و قۭمت چھِنہٕ زانان کینٛہہ، تُہُنٛد مقام تہٕ مرتبہٕ چھِنہٕ زانان کینٛہہ، یِم چھِ سٮ۪ٹھاہ زیادتی کران، ظُلم کران، واریاہ بدسلوٗکی کران تۄہہِ سۭتۍ، ؤلِو بہٕ نِمہو تُہۍ تتھ عظیم مقامس پٮ۪ٹھ، بہٕ کرناوہو تُہۍ معراج اور بہٕ ہاوو تۄہہِ کہِ کۭتیاہ زیادٕ عظیم اجر، انعامات تہٕ خزانہٕ چھِ مےٚ تُہنٛدِ خٲطرٕ تیار تھٲمٕتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ اور مسلمانو، تسلی دِنہٕ خٲطرٕ، اطمینانِ قلب بخشنہٕ خٲطرٕ چھُ اللہ تعالیٰ پننِس حبیب صلی اللہ علیہ وسلم ہس معراج کرناوان اور ہاوان چھِس کہِ کیٛاہ کیٛاہ انعامات چھِ اَسہِ تُہنٛدِ خٲطرٕ تھٲمٕتۍ تیار۔ امہِ پتہٕ مسلمانو، شکِ صدر چھُ سپدان، تِکیازِ یہِ چھُ آسان واریاہ زیادٕ عظیم مقامس پٮ۪ٹھ واتُن۔ شکِ صدر ییٚلہِ سپدان چھُ، یعنی چاکھ چھُ یِوان سینہ مبارکہس دِنہٕ، اتھ منٛز چھُ یِوان ایمان تہٕ حکمت واریاہ زیادٕ مزید پختہٕ کرنہٕ اور یعنی واریاہ تازگی چھِ یِوان ایمانس اندر بخشنہٕ نبی رحمت صلی اللہ علیہ وسلمس۔ مسلمانو، بیت المقدسس اندر چھِ پران پتہٕ نمازِ زٕ رکٲژ، تمام انبیاء چھِ پتہٕ کَنۍ گژھان کھڑا اور اللہ رب العزت چھُ یہِ ثٲبت کران نبی رحمت صلی اللہ علیہ وسلم سُنٛد مقام تہٕ مرتبہٕ، فضیلت تمام انبیاء کرام صلوات اللہ علیہم اجمعینن پٮ۪ٹھ کہ کوتاہ مقام تہٕ مرتبہٕ چھُ ییٚمہِ اُمت کِس رسول علیہ الصلوۃ والسلامس۔ اور مسلمانو، معراجس اندر چھِ واریاہ عظیم نشٲنی یِوان ہاونہٕ، جنتُک سٲر چھُ یِوان کرناونہٕ اور جہنمس اندر یِم زن لوٗکھ چھِ آسان تِم چھِ یِوان ہاونہٕ۔ بہرحال سدرۃ المنتہُک چھُ یِوان زیارت کرناونہٕ۔ اور مسلمانو، یِتھ پٲٹھۍ چھُ عین الیقین یِوان عطا کرنہٕ نبی رحمت صلی اللہ علیہ وسلمس۔ اور مسلمانو، اتھ منٛز چھُ عظیم تحفہٕ یِوان دِنہٕ، سۄ گٔے نمازِ ہُنٛد تحفہٕ چھُ یِوان عطا کرنہٕ رسول اللہ صلی اللہ علیہ وسلمس۔ مسلمانو، معراجس اندر چھِ واریاہ اہم تحفہٕ یِوان عطا کرنہٕ، لیکن ترٛےٚ اہم تحفہٕ چھِ عطا یِوان کرنہٕ، یِم ییٚلہِ زن عبداللہ بن مسعود تہِ چھُ بیان کران رضی اللہ تعالیٰ عنہ، فرمان کہِ ترٛےٚ اہم تحفہٕ چھِ یِوان نبی رحمت صلی اللہ علیہ وسلمس عطا کرنہٕ معراج کِس موقعس پٮ۪ٹھ۔ اکھ گوٚو گۄڈٕنیُک چیٖز پانٛژھ وقت نماز، دوٚیِم چیٖز گوٚو سورۃ البقرہٕکۍ ٲخری آیاتِ بینات، یعنی زٕ آیاتِ مقدس، اور بیٚیہِ گوٚو موحدیٖنن ہٕنٛدِ خٲطرٕ مغفرت۔ یِم عظیم تحفہٕ چھِ یِوان عطا کرنہٕ نبی رحمت صلی اللہ علیہ وسلمس۔ فرموو، "وغفر لمن لم یشرک باللہ من امتہ شیئا المقحمات۔" فرموو کہِ ییٚمہِ اُمت کِس پرٛٮ۪تھ کٲنٛسہِ فردس کرِ اللہ رب العزت بٔڑۍ گۄناہ تہِ معاف، اگر نہٕ تٔمۍ شرک آسہِ کوٚرمُت با حضرت اللہ جل وعلا، یعنی اگر تٔمۍ سُنٛد موت آسہِ عقیدہ توحیدس پٮ۪ٹھ واقع گوٚمُت، تٔمۍ سٕنٛدۍ بٔڑۍ گۄناہ تہِ کرِ معاف ربِ کائنات۔ مسلمانو، گۄڈٕنیُک چیٖز چھُ معراجس اندر میلان بوٚڑ بارٕ تحفہٕ، سُہ گٔے نماز۔ نمازِ ہٕنٛز فضیلت چھِ لگ بگ اَسہِ سارنٕے پتہ، لیکن تھوڑا کرٕ بہٕ اشارٕ، یاد دہانی کرنٕچ کرو کوٗشش۔ نمازِ ہُنٛد گۄڈٕنیُک یُس زن اہم چیٖز چھُ، نماز کیٛاہ چھِ انسانس عطا کران؟ مسلمانو، اللہ رب العزت چھُ بیان کران، رب فرمان، "ان الصلاۃ تنہی عن الفحشاء والمنکر"، کہ بے شک نماز ہسا چھِ بے حیٲیی، بُرٲیی نِش دوٗر تھاوان۔ یہِ گوٚو گۄڈٕنیُک چیٖز۔ دوٚیِم چیٖز فرموو کہ نماز چھِ شہادتین پتہٕ، یعنی افضل ترین عمل در دربارِ حضرت اللہ جل وعلا۔ اور ترٛیٚیِم فرموو کہ نمازِ سۭتۍ چھِ صغیرہ گۄناہ معاف کران، مٹاوان ربِ کائنات۔ مسلمانو، ژوٗرِم چیٖز فرموو کہ نمازِ سٕنٛدِ خٲطرٕ چھُ نماز دُنیاہس اندر تہِ باعث نوٗر بنان اور آخرتس اندر تہِ باعث نوٗر بنان۔ فرمووُکھ، "من حافظ علیہا کانت لہ نورا و برہانا و نجاتا یوم القیامہ"۔ کہ فرمووُکھ، یُس زن اتھ پانٛژھ وقت نمازن رٲچھ کرِ، پانٛژھ وقت نماز کرِ پابندی سان ادا، أمِس ہسا چھُ اللہ رب العزت سٕنٛدِ طرفہٕ نوٗر عطا یِوان کرنہٕ اور أمِس چھُ برہان یعنی دلیل یِوان عطا کرنہٕ اور أمِس میلہِ نجات، یِہوٚے گژھِ کامیاب در دربارِ حضرت اللہ جل وعلا۔ مسلمانو، امہِ پتہٕ فرمووُکھ، "ومن لم یحافظ علیہا لم یکن لہ نور ولا برہان ولا نجات۔" فرمووُکھ، یُس نہٕ یِمن پانٛژن وقتن نمازن رٲچھ کرِ، حفاظت کرِ، تٔمۍ سٕنٛدِ خٲطرٕ نہ آسہِ نوٗرٕے، نہ آسہِ گاشی، نہ آسہِ تٔمۍ سٕنٛدِ خٲطرٕ دلیٖلٕے اور نہ آسہِ تٔمۍ سٕنٛدِ خٲطرٕ کامیٲبی در دربارِ حضرت اللہ جل وعلا۔ اور فرمووُکھ، "وکان یوم القیامۃ مع قارون و فرعون و ہامان۔" فرمووُکھ کہ أمۍ سُنٛد حشر، أمۍ سُنٛد معاملہٕ ہسا آسہِ، یہِ آسہِ قیامتس اندر قارونس سۭتۍ، فرعونس سۭتۍ، ہامانس سۭتۍ تہٕ ابی بن خلفس سۭتۍ۔ یعنی یِمن بڑٮ۪ن بدقسمت تہٕ بدبخت انسانن سۭتۍ آسہِ أمۍ سُنٛد حشر در دربارِ حضرت اللہ جل وعلا، یُس انسان نہٕ نمازن پانٛژن رٲچھ کرن وول آسہِ۔ گوٚو، یہِ گوٚو ژوٗرِم چیٖز۔ پوٗنٛژِم فرمووُکھ کہِ یُس زن نماز پرنہٕ خٲطرٕ چھُ پیدل گژھان، أمۍ سٕنٛدِس أکِس أکِس قدمس بدلہٕ چھُ ربِ کائنات کائنات اکھ اکھ گۄناہ معاف کران اور أمۍ سُنٛد اکھ اکھ درجہٕ چھُ بُلند کران رۄبِ کائنات۔ مُسلمانو، شیٚیِم چیٖز فرمووُکھ کہِ یُس نمازِ ہُنٛد پابند بنہِ اور ییٚلہِ یہِ مسجد کُن چھُ گژھان، بڑٕ اہتمام کران نمازِ ہُنٛد، باجماعت نمازِ ہُنٛد، أمۍ سٕنٛدِ خٲطرٕ چھُ مہمان نوٲزی تیار کران رۄبِ کائنات جنتس اندر۔ اور امہِ پتہٕ فرمووُکھ سٔتِم چیٖز، یُس زن نمٲز چھِ آسان، نمٲزِ سٕنٛدِ خٲطرٕ چھِ فرشتہٕ دُعا کران۔ مُسلمانو، فرشتہٕ چھِ تمام معصوم اور فرشتن ہُنٛد دُعا چھُ قبوٗل کران رۄبِ کائنات۔ امہِ پتہٕ فرمووُکھ ٲٹھِم چیٖز کہِ یُس زن نماز اصل پٲٹھۍ ادا کرِ، أمِس چھُ یِوان برابر أکِس حٲج سُنٛد ثواب تہٕ اجر عطا کرنہٕ، ییٚمۍ سُنٛد حج برابر مُکمل تہٕ بیٚیہِ آسہِ قبوٗل کوٚرمُت رۄبِ کائناتن، تٔمۍ سُنٛدُے ثواب چھُ أمِس یِوان عطا کرنہٕ۔ اور نٔیِم چیٖز فرمووُکھ کہِ نماز ہسا چھِ تِم گُناہ مٹاوان اور سُہ نار بُجاوان، مٹاوان، یُس زن أکۍ انسان چھُ پننیو گۄناہو کہِ سببہٕ آسان زٲلِتھ تھوٚمُت۔ فرموو حضرت انس رضی اللہ تعالیٰ عنہ، فرموو رسول اللہ صلی اللہ علیہ وسلم فرموو، "إن لله ملكا ينادي عند كل صلاة"، کہِ بے شک اللہ رب العزتن چھُ اکھ ملک کوٚرمُت مقرر، اکھ فرشتہٕ کوٚرمُت مقرر، یُس زن پرٛٮ۪تھ کُنہِ نمازِ وِزِ چھُ آسان ناد دِوان۔ کیٛاہ آسان ونان؟ "يا بني آدم، اے اولادِ آدم، اے اولادِ آدم، قوموا إلى نيرانكم التي أوقدتموها فأطفئوها۔" فرماوان چھُ کہِ اے بنی آدم، وۄتھ گژھ کھڑا، کر نماز ادا، گژھ کھڑا اور سُہ نار بُجاو یُس زن ژےٚ پننیو گۄنہٕکیو سببہٕ چھُتھ زٲلِتھ تھوٚمُت اور سُہ مٹاو سُہ نار۔ مُسلمانو، یہِ گوٚو نٔیِم چیٖز۔ دٔہِم چیٖز، یُس زن پانٛژھ وقت نماز ادا آسہِ کران پابندی سان، اور مُسلمانو، تٔمِس فرمووُکھ، أمِس ہسا دی رۄبِ کائنات اجر و ثواب کمن ہُنٛد؟ صدیقیٖنن ہُنٛد تہٕ شہداہن ہُنٛد۔ اللہ اکبر۔ اور امہِ پتہٕ فرمووُکھ مُسلمانو کٔہِم چیٖز، فرمووُکھ، نماز ہسا چھو میانہِ چشمانِ مبارکہن ہٕنٛز ٹھنڈک اور نمازِ اندر چھُ دِلُک سکوٗن۔ فرمووُکھ، "حبب إلي من الدنيا النساء والطيب وجعلت قرة عيني في الصلاة۔" فرمووُکھ کہِ یتھ دُنیاہس اندر چھِ یِم کینٛہہ چیٖز پسند جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ فرمووُکھ، اکھ گٔے خاتوٗن، یعنی نکاح کرُن چھُ پسند کران حضرت محمد عربی صلی اللہ علیہ وسلم۔ اور مُسلمانو، امہِ پتہٕ فرمووُکھ خوشبو، یعنی مُشُک ملُن چھُ پسند کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور فرمووُکھ، میانٮ۪ن چشمانِ مبارکہن ہٕنٛز ٹھنڈک چھو نمازِ اندر۔ اور اوے ٲسۍ بیان کران حضرت بلال رضی اللہ تعالیٰ عنہس، فرمان ٲسِس، "يا بلال أقم الصلاة أرحنا بها۔" فرمان ٲسِس، اے بلال، نمازِ ہٕنٛز اقامت پَر اور امہِ ذٔریعہٕ واتناو راحت تہٕ اطمینان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو، کۭژاہ فضیلت، کوتاہ مقام تہٕ مرتبہٕ چھُ اکھ انسان لبان، ییٚلہِ زن سُہ پانٛژن وقتن نمازن رٲچھ کرن وول چھُ بنان، پننِس وقتس پٮ۪ٹھ ادا کرن وول چھُ بنان۔ أمِس چھِ ییٖتیٛاہ زیادٕ انعامات اور ییٖتیٛاہ زیادٕ مقام تہٕ مرتبہٕ بخشان حضرت اللہ جل وعلا۔ مگر مُسلمانو، یُس وۄنۍ، اللہ رب العزت بچٲیِن، زٲنِتھ مٲنِتھ نماز ترٛایہِ، زٲنِتھ مٲنِتھ نماز ترٛاوُن چھُ کُفر اور یہِ چھُ بڑِ عذابُک بٲعث تہٕ سبب بنان أکِس انسان سٕنٛدِ خٲطرٕ۔ مُسلمانو، نماز ضایع کرٕنۍ یا نمازِ اندر سُستی تہٕ کٲہلی کرٕنۍ یا وقت ڈٔلِتھ نماز ادا کرٕنۍ یا نماز ترک کرٕنۍ، اتھ خٲطرٕ چھُ سٮ۪ٹھاہ زیادٕ وعید کوٚرمُت رۄبن بیان اور سٮ۪ٹھاہ زیادٕ عذابٕچ وعید کٔرمٕژ بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو، قرآنِ حکیمس اندر کوٚر رۄبن بیان سورۃ المریمس اندر یا سورۃ النساءس اندر یا سورۃ المدثرس اندر یا سورۃ الماعونس اندر تہِ رۄب فرماوان، یِم زن یِم آخرتس اندر آسن جہنمی انسان، اللہ رب العزت بچٲیِن تمام مُسلمانن، یِم زن یِم مجرمین آسن، یِم ونن جنتی لوٗکن، کیٛاہ فرماونکھ؟ "ما سلککم فی سقر؟" اے جہنمس اندر پنُن پان لبن والیو، تُہۍ کٔمۍ چیٖزن واتنٲیوٕ اتھ جہنمس تام؟ تِم کیٛاہ دِن جواب؟ تِم دِن اکوے جواب گۄڈٕنیتھ، تِم دپن، "لم نک من المصلین۔" أسۍ وٲتۍ، نعوذ باللہ، اللہ رب العزت بچٲیِن، اتھ جہنمس اندر۔ کہِ سبب بنیو أسۍ ٲسۍ نہٕ نمازِ گُزار، أسۍ ٲسۍ نہٕ نماز ادا کرن وٲلۍ کینٛہہ۔ اور مسلمانو، سورۃ النساء اندر کوٚر رۄبن بیان، وَإِذَا قَامُوا إِلَى الصَّلَاةِ قَامُوا كُسَالَىٰ، کہِ فرمووُن کہِ یِم نمٲزۍ چھِ، أڑۍ چھِ نماز پران، اللہ رب العزت بچٲیِن، مگر چٔٹۍ زٲنِتھ نماز پران، واریاہ مشکل گژھان نماز پرنس اندر، اور بعض اوقات نہٕ صحیح ارکان ادا کران کینٛہہ، واجبات تہٕ سنن ادا کران کینٛہہ، یِہوٚے غفلت ورتاوان اور بعض اوقات وقت ڈٔلِتھ نماز پران، یعنی یِہوٚے چٔٹۍ ہِش زٲنمٕژ نماز پرٕنۍ۔ مسلمانو، اللہ رب العزت چھُ فرمان کہِ تِم چھِنہٕ شوقہٕ سان نماز پران کینٛہہ، اور معنی گوٚو تِم چھِ پنٕنۍ نماز ضایع کران۔ اہنٛدِ خٲطرٕ چھُ سٮ۪ٹھاہ زیادٕ دردناک عذاب قیامتس اندر رۄبِ کائناتن تھوٚومُت تیار۔ اور مسلمانو، امہِ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، بین الرجل و بین الکفر ترک الصلاۃ، یا فرمو، بین الکفر والایمان ترک الصلاۃ، کہِ أکِس انسانس تہٕ کفرس درمیان فرق کرن واجِنۍ چھِ نماز۔ ییٚمۍ زن نماز ترٲو، اللہ رب العزت بچٲیِن، سُہ گوٚو کفرُک مرتکب، یعنی تٔمۍ کوٚر بوٚڑ بارٕ گۄناہ۔ کفر کرُن گوٚو، اللہ تعالیٰ بچٲیِن، سُہ انسان چھُ دٲیرہ اسلام نِشی خٲرج گژھان۔ گوٚو، یہِ چھِ نماز فرق کرن واجِنۍ۔ اور کفرس تہٕ ایمانس درمیان تہِ چھِ فرق کرن واجِنۍ نماز۔ ییٚمۍ زن نماز کٔر ادا، سُہ چھُ ایمانس پٮ۪ٹھ، اور ییٚمۍ زن نماز کٔر ترک، اللہ رب العزت بچٲیِن، سُہ گوٚو کٲفرن اندر شُمار۔ تٔمۍ کوٚر کفر، یُس زن دٲیرہ اسلام نِش گوٚو خٲرج، رۄبِ کائنات بچٲیِن۔ اور مسلمانو، حضرت عقبہ بن شقیق عقیلی رضی اللہ تعالیٰ عنہ کرن بیان، فرمان، کان اصحاب محمد صلی اللہ علیہ وسلم لا یرون شیئا من الاعمال ترکہ کفر غیر الصلاۃ۔ فرمان کہ نبی رحمت صلی اللہ علیہ وسلم، محمد صلی اللہ علیہ وسلم سٕنٛدۍ صحابہ رضوان اللہ علیہم اجمعین ٲسۍ نہٕ کُنہِ عملہِ ترٛاونس پٮ۪ٹھ کفر سمجھان بغیر صلات، بغیر نماز۔ یعنی یُس کانٛہہ نماز ترٛایہِ ہا، تِم ٲسۍ سمجھان کہِ أمۍ ہسا کوٚر کفر، یعنی یہِ گوٚو اسلام نِشی خٲرج۔ اللہ رب العزت بچٲیِن تمام مسلمانن۔ اور مسلمانو، حضرت سمرہ بن جندب رضی اللہ تعالیٰ عنہ بیان کران کہ فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ زن نبی رحمت صلی اللہ علیہ وسلم ٲسۍ اَسہِ نماز پرناوان، پتہٕ ٲسۍ مقتدین کُن پھیران، روے مبارک ٲسۍ مقتدین کُن کران، اور پتہٕ ٲسِکھ ونان کہ از ما چھُ کٲنٛسہِ خواب وُچھمُت، خوابُک تعبیر ونٮ۪کھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، کینٛہہ ٲسۍ دپان، اسہِ چھُ وُچھمُت خواب، تہٕ تعبیر ٲسۍ بیان کران۔ لیکن اکہِ دۄہ فرمووُکھ یورے کہِ مےٚ وُچھ خواب یِتھ پٲٹھۍ، خوابس اندر ہسا آیہِ مےٚ زٕ انسان ہاونہٕ۔ دۄیو انسانو تُلُس بہٕ، تِمو دوٚپ، "پٔکِو اسہِ سۭتۍ"، تہٕ بہٕ درٛاس تہٕ أسۍ پٔکۍ۔ اور یِمن سۭتۍ چھِ أسۍ پکان، أکِس جایہِ وٲتۍ أسۍ، اتہِ وٕچھ اسہِ زٕ انسان۔ اکھ انسان اوس بیٚیِس انسانس بٔڑ کٔنۍ لایان کلس، اور أمۍ سُنٛد کلہٕ اوس چکنا چوٗر سپدان، أمۍ سُنٛد کلہٕ اوس ختم گژھان، اور واریاہ خطرناک عذاب اوس أمِس یِوان یِتھے پٲٹھۍ کرنہٕ امہِ بجہِ کنہِ سۭتۍ۔ اور ییٚلہِ یہِ انسان اوس یہِ کٔنۍ واپس تُلان، توٚتام اوس ہُمِس انسان سُنٛد آسان یہِ کلہٕ بیٚیہِ صحیح سالم گوٚمُت۔ مسلمانو، یِہوٚے عذاب وُچھ کنٹینیو، مسلسل أمِس انسانس گژھان۔ یہِ عذاب وُچھ گژھان أمِس جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اور فرموو کہ مےٚ ووٚن یِمن دۄن انسانن، یِمن سۭتۍ بہٕ اوسُس، کہ یہِ کُس انسان، یہِ کیٛاہ معاملہ، أمِس سۭتۍ کیٛاہ یی یِوان کرنہٕ؟ اور تِمو دیُت جواب کہ پٔکِو یا رسول اللہ صلی اللہ علیہ وسلم برونٛٹھ کُن۔ یُتھُے أسۍ پکان پکان چھِ، امہِ پتہٕ فرموو، اما الرجل الاول الذی اتیت علیہ یسلب رأسہ بالحجر، فرموو کہ روٗد یہِ انسان ییٚمِس زن یہِ بٔڑ کٔنۍ ٲس یِوان لاینہٕ، ییٚمِس زن یہِ بجہِ کنہِ سۭتۍ اوس کلہٕ یِوان چوٗرٕ کرنہٕ، چکنا چوٗر اوس کلہٕ سپدان أمۍ سُنٛد۔ فرموو، فإنہ الرجل یأخذ القرآن، فرموو، یہِ اوس سُہ انسان یُس زن قرآن اوس پران، قرآن اوس زانان، أمۍ اوس ہیوٚچھمُت قرآن، مگر وینام عن الصلاة المکتوبہ، اور فرمووُکھ، مگر یہِ اوس غفلت ورتان، یہِ اوس غٲفِل، یہِ اوس آسان شۄنٛگِتھ، ییٚلہِ زن ہُپٲرۍ ٲس آسان نٮ۪ماز گٔمٕژ ادا۔ یہِ اوس غٲفِل روزان، یہِ اوس نہٕ نٮ۪ماز، فرض نٮ۪ماز وقتس پٮ۪ٹھ ادا کرن وول آسان، یہِ اوس نٮ۪ماز اِگنور کران، یہِ اوس نٮ۪مازو نِش غٲفِل روزان، فرض نٮ۪مازو نِش اوس یہِ غٲفِل روزان، اور أمِس اوس یِہوٚے عذاب یُس زن ہاونہٕ آو نبی رحمت صلی اللہ علیہ وسلمس۔ گوٚو مسلمانو، ییٚلہِ ہاونہٕ آو نبی رحمت صلی اللہ علیہ وسلمس، امیُک مطلب گوٚو، اسہِ چھُ اتھ منٛز سبق کہِ أسۍ انسان، أسۍ مسلمان گٔژھۍ نہٕ بنٕنۍ آسٕنۍ تِمن انسانن اندر کینٛہہ، یِمن زن یِتھے پٲٹھۍ عذاب یی کرنہٕ۔ اللہ رب العزت بچٲیِن۔ اور مسلمانو، امام ابن القیم رحمۃ اللہ علیہ فرمان کہ یتھ کتھِ پٮ۪ٹھ چھُنہٕ امتس اندر کٕہٕنۍ تہِ اختلاف کہ فرض نماز ترٛاونہٕ سۭتۍ چھُ انسان بڑِ گۄنہُک مرتکب گژھان۔ ایون کہ نماز ترٛاوُن چھُ تیوٗتاہ بوٚڑ بارٕ گۄناہ، فرموو کہ قتل کرُن، لوٗٹھ کرُن یا غلط کرُن یا شراب چیوٚن، یہِ چھُنہٕ تیوٗتاہ بوٚڑ گۄناہ کینٛہہ، یوٗتاہ بوٚڑ گۄناہ نماز ترٛاوُن چھُ۔ گوٚو کوتاہ بوٚڑ گۄناہ چھُ یہِ رۄبِ کائنات سٕنٛدِ دربار۔ اور فرموو کہ اللہ رب العزت بچٲیِن، یُس زن تارک الصلاۃ آسہِ، نماز ترٛاوَن وول، أمِس چھُ سبب بنان دُنیاہَس اندر تہِ اللہ رب العزت سُنٛد یہِ عذاب اور آخرتس اندر تہِ کرِ أمِس رسوا رۄبِ کائنات۔ رۄب بچٲیِن تمام مسلمان۔ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ کران بیان، تِم ٲسۍ تمام اعمال لیکھان، لیکن ساروی کھۄتہٕ زیادٕ فوکس اور ساروی کھۄتہٕ زیادٕ توجہ ٲسۍ دِوان نمازِ پٮ۪ٹھ۔ اور امہِ پتہٕ ٲسۍ فرمان، تِکیازِ یُس شخص نماز کرِ ادا، پابندی سان نمازِ کرِ رٲچھ، نمازِ کرِ حفاظت، تٔمی کوٚر باقی تمام اسلام کٮ۪ن فرائضن حفاظت۔ اور مسلمانو، فرماوُن ٲسۍ، ییٚمۍ زن نماز کٔر نہٕ حفاظت کینٛہہ، تٔمِس انسانس چھُنہٕ کٕہٕنۍ تہِ حصہٕ اسلامس اندر۔ اللہ اکبر۔ یہِ چھُ عمر بن خطاب رضی اللہ تعالیٰ عنہ کران بیان۔ مسلمانو، یہِ اوس تحفہٕ نمازِ ہُنٛد معراجس اندر گۄڈٕنیُک تحفہٕ کیٛاہ؟ پانٛژھ وقت نماز۔ 50 وقت نماز آیہِ دِنہٕ، پانٛژھ وقت نماز آیہِ پتہٕ لاسٹس عطا کرنہٕ۔ یُس پانٛژھ وقت نماز کرِ پابندی سان ادا، اور أمِس یِیہِ برابر 50 وقتن نمازن ہُنٛد ثواب لیکھنہٕ۔ اور مسلمانو، دوٚیِم معراجُک تحفہٕ اوس سورۃ البقرہٕکۍ ٲخری زٕ آیاتِ مبارکہ، یُس زن انسان ٲخری زٕ آیاتِ مبارکہ سورۃ البقرہٕکۍ تلاوت کرِ پرٛٮ۪تھ رٲژ اندر، شۄنٛگنہٕ وِزِ تلاوت کرِ، مسلمانو، أمِس بخشہِ اطمینان تہٕ سکوٗنِ قلب کرِ أمِس عطا رۄبِ کائنات، اور أمِس چھُ بنان محافظ رۄبِ کائنات، اور أمِس ہسا چھُ حفاظت کرن وول بنان اللہ تعالیٰ۔ مسلمانو، پتہٕ أمِس دِل، پتہٕ أمِس ہارٹ ژلان آسہِ نہٕ، پتہٕ آسہِ نہٕ أمِس عذاب یِوان کرنہٕ رٲتۍ کیُتھ، پتہٕ آسہِ نہٕ خوابس اندر رۄب کٔرِنۍ رحم ڈُلہٕ گژھان تہٕ أمِس آسہِ نہٕ واریاہ زیادٕ عذاب یِوان کرنہٕ، أمِس آسہِ نہٕ پتہٕ راتس خوابس اندر ماران کینٛہہ اور أمِس آسہِ نہٕ پتہٕ دوران پتہٕ کینٛہہ، بلکہِ مسلمانو، راحتٕچ نِندٕر، سکوٗن تہٕ اطمینان بخشہِ أمِس رۄبِ کائنات، یُس زن یِم زٕ آیتِ مبارکہ تلاوت آسہِ کران شۄنٛگنہٕ وِزِ۔ یہِ گوٚو دوٚیِم تحفہٕ۔ اور مسلمانو، أمِس انسانس پوٚر نہٕ جادو تہِ، تِکیازِ آز چھِ أسۍ وٕچھان سحر، جادوگری کۭژاہ چھِ عروٗجس پٮ۪ٹھ۔ واریاہ زیادٕ مسلمانس چھُ مسلمان سُنٛد حسد، کینہٕ، بغض، اور پتہٕ چھُ یہِ اتھ حدس تام واتان، جادو کرُن چھُ کفر، اور یہِ چھُ پتہٕ بیٚیِس مسلمان بٲیِس جادو کران۔ فرمووُکھ، ییٚلہِ یہِ تُہۍ سورۃ البقرہ ہٕنٛز تلاوت کٔرِو اور بیٚیہِ ٲخری آیتِ بیناتن ہٕنٛز تلاوت کٔرِو، امہِ سۭتۍ دی تۄہہِ نجات امہِ جادو نِش تہِ، اور امہِ سۭتۍ کرِ تۄہہِ اطمینانِ قلب عطا رۄبِ کائنات۔ اور مسلمانو، ترٛیٚیِم تحفہٕ معراجُک فرمووُکھ، سُہ گوٚو یِم زن اہلِ کبائر آسن، تِمن کرِ رۄبِ کائنات مغفرت۔ مسلمانو، یہِ انعام میلہِ تٔمِس پرٛٮ۪تھ کٲنٛسہِ شخصس، ییٚمۍ سُنٛد موت آسہِ واقع گوٚمُت عقیدِ توحیدس پٮ۪ٹھ۔ یُس زن توحیدس پٮ۪ٹھ آسہِ گُزریومُت، موٚرمُت، تٔمِس کرِ ضروٗر درگُزر تہٕ معٲفی ذاتِ ذوالجلال حضرت اللہ جل وعلا۔ اور مسلمانو، مقصود چھُ امہِ نِش، اگر اللہ رب العزت یژھِ، بغیر سزا، بغیر عذاب کرِ أمِس معاف رۄبِ کائنات۔ اور اگر اللہ رب العزت یژھِ، أمِس ہیٚکہِ سزا تہِ دِتھ، لیکن ٲخٕر کار کرِ أمِس تہِ معاف رۄبِ کائنات، جنتس اندر کرٮ۪س مقام تہٕ مرتبہ عطا اللہ تعالیٰ۔ تِکیازِ یہِ چھِ خصوٗصیت تھٲومٕژ رۄبِ کائناتن کتھ؟ توحیدس۔ تمے گژھِ مسلمان وٕچھُن نماز پرنہٕ برونٛٹھ تہِ، پرٛٮ۪تھ کینٛہہ ذِکر و اذکار کرنہٕ برونٛٹھ تہِ، قرآن حکیم پرنہٕ برونٛٹھ، پرٛٮ۪تھ کانٛہہ عمل انجام دِنہٕ برونٛٹھ گژھِ اکھ مسلمان ہیٚچھُن عقیدۂ توحید۔ تِکیازِ مسلمانو، اہل الحدیث چھِ یی ونان، کٲنٛسہِ گژھِ نہٕ شرارت کھسٕنۍ۔ اہل الحدیثن ہُنٛد چھُ طرے امتیاز یی کہِ أسۍ چھِ ونان، اگر تُہۍ نماز چھِو پران، الحمدللہ واریاہ مسلمان چھِ پران نماز، انسان گژھِ حسنِ ظنٕے تھاوُن، واریاہ مسلمان چھِ پران نماز، ذکر و اذکار تہِ کران، واریاہ نیک کامہِ تہِ کران، صدقہٕ خیرات تہِ کران، مگر مسلمانو، أسۍ چھِ ونان کہِ امہِ برونٛٹھ، وۄنۍ چھِ نماز تہِ پران، ذکر و اذکار تہِ کران، صدقہٕ خیرات تہِ کران، مسلمانن سۭتۍ رٕتۍ پٲٹھۍ پیش تہِ یِوان، یِم چھِ بجہِ عمل۔ مگر مسلمانو، اللہ رب العزت بچٲیِن، اگر یِم تمام خوٗبی انسانس آسن، مگر عقیدس اندر آسٮ۪س بگاڑ، یِم لگن نہٕ کُنے یِم اعمال۔ پتہٕ ٲسۍتن أکۍ انسانن تہجد تہِ پوٚرمُت، رۄب کٔرِن رحم، أمِس ٲسۍ زَن کمرس کوٚب تہِ ژومُت۔ یِم لگن نہٕ کُنے۔ کیٛازِ؟ تتہِ چھُ ہباء منثورا۔ تتہِ چھُ اللہ تعالیٰ یِمن عملن بناون وول وُڑوٕنۍ گرد۔ کیٛازِ؟ یِمن عملن ہٕنٛز بُنیاد چھِ عقیدہ توحید۔ تَمے چھِ مُسلمانو أسۍ وَنان کہِ گۄڈٕنیتھ ہیٚچھتو یِہوٚے توحید۔ عقیدٕ کٔرۍتو پَنُن درُست اور اَمہِ پَتہٕ یۄس تُہۍ نٮ۪ماز پٔرِو، اگر تُہۍ معموٗلی تہِ پَتہٕ عمل کٔرِو نا، تَتھ بخشِو تُہۍ قدر حضرت اللہ جل وعلا۔ مگر رۄب کٔرِن رحم، اگر 50، 60 ؤرین آسہِ نٮ۪ماز ادا کٔرمٕژ پابندی سان، عقیدس منٛز آسہِ بگاڑ، یہِ لگہِ نہٕ کُنے۔ بٔلۍ گژھِ رۄب کٔرِن رحم آب سارُن، کرٛیٚنٛجلہِ آب سارُن، گوٚو تہِ گژھِ نہٕ گژھُن کینٛہہ۔ تَمے مُسلمانو، اہل الحدیث چھِ مُسلمانن سۭتۍ الحمدللہ شفیق تہٕ رفیق، سٮ۪ٹھاہ زیادٕ خٲر خواہ۔ أسۍ چھِنہٕ باقین ہٕنٛدۍ پٲٹھۍ وَنان کینٛہہ، پٔرِو نٮ۪ماز، پٔرِو قرآن، پٔرِو ذِکر و اذکار۔ نہ، أسۍ دَپو گۄڈٕنیتھ ہیٚچھ عقیدٕ۔ کیٛازِ نٮ۪ماز پَرٕنۍ تہِ، یہِ گژھِ پَتہٕ ضایع، یہِ چھُنہٕ کانٛہہ فٲیدٕ۔ یہِ گژھِ کرٛیٚنٛجلہِ آب سارُن۔ گۄڈٕنیتھ ہیٚچھ عقیدٕ، عقیدٕ کر درُست۔ الحمدللہ، اَمہِ پَتہٕ پَر ژٕ نٮ۪ماز، ژٕ ترٛاو یہِ سجدٕ رۄبَس اَمہِ پَتہٕ۔ ژٕ وٕچھ، اَتھ بخشی ژےٚ قدر رۄبِ کائنات۔ عزت تہٕ مقام کری عطا رۄبِ کائنات، یَتھ کائناتَس اندر تہِ تہٕ ٲخرتَس اندر تہِ۔ مُسلمانو، یِہوٚے عقیدٕ چھُ ہیٚچھُن اہم۔ اور مُسلمانو فرمووُکھ ترٛیٚیِم تحفہٕ کہِ یُس زن اہلِ کبائر یِم زن آسن، مگر اگر یِمن توحید آسہِ، یِمن کرِ ضروٗر معاف رۄبِ کائنات۔ گوٚو، یہِ چھِ عظیٖم خوشخبری، عظیٖم تحفہٕ کوٚرمُت یتھ اُمت کٮ۪ن موحدین انسانن عطا رۄبِ کائنات۔ گوٚو، مُسلمانو، زٕہٕنۍ تہِ گژھِ نہٕ شرارت کھسٕنۍ، پنُن عقیدٕ گژھِ انسان درست کرُن۔ اللہ رب العزتس بغٲر گژھِ نہٕ کٲنٛسے سجدٕ کرُن، اور اللہ رب العزتس بغٲر گژھِ نہٕ کٲنٛسے ناد دیُن، کٲنٛسے منٛگ منٛگ کرٕنۍ، اور کٲنٛسے گژھِ نہٕ مدد منٛگُن، کٲنٛسے پٮ۪ٹھ گژھِ نہٕ اُمید تہٕ بھروسہٕ تہٕ تکیہ تھاوُن، بلکہِ گژھِ اُمید، بھروسہٕ، تکیہ تھاوُن صرف رۄبِ کائناتس پٮ۪ٹھ۔ اور مُسلمانو، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ سُفٲرِشہِ ہُنٛد فٲیدٕ میلہِ تٔمِس انسانس، ییٚمہِ سُنٛد انتقال آسہِ گوٚمُت عقیدہ توحیدس پٮ۪ٹھ واقع۔ یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، بوٗزِو، صحیح بخاری کتاب العلمس اندر چھُ 99 حدیث مبارکہ۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، حضرت ابا ہریرہ، ابو ہریرہ رضی اللہ تعالیٰ عنہ پرٛژھ سوال نبی رحمت صلی اللہ علیہ وسلم، فرموس، من اسعد الناس بشفاعتک یوم القیامہ؟ فرموس، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛزِ شفاعتُک کٔمِس انسانس واتہِ ساروی کھۄتہٕ زیادٕ فٲیدٕ قیامتس اندر؟ وٕچھِو کیٛاہ دِوان جواب نبی رحمت صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ فرمان، گۄڈٕنیتھ فرمان نبی رحمت صلی اللہ علیہ وسلم، لقد ظننت یا ابا ہریرہ الا یسألنی عن ھذا الحدیث احد اول منک لما رأیت من حرصک علی الحدیث۔ فرمان کہ اے ابا ہریرہ، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، اَسہِ اوس یقین کہ گۄڈٕنیتھ پرٛژھکھ اتھ متعلق ژٕے سوال۔ ژٕے پرٛژھکھ اتھ کتھِ متعلق گۄڈٕنیُک سوال، تِکیازِ اسہِ وٕچھ تُہنٛز حرص، تُہنٛد شوق تہٕ طمع سٮ۪ٹھاہ زیادٕ حدیثس متعلق۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ اور مُسلمانو، امہِ پتہٕ فرمویس، بوز، کٔمِس انسانس کرِ قیامتس اندر ساروی کھۄتہٕ زیادٕ شفاعت، کٔمِس بنہِ شافیع محشر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو فرمویس، اسعد الناس بشفاعتی یوم القیامۃ من قال لا الہ الا اللہ خالصا من قلبہ او نفسہ۔ فرمویس، تٔمِس انسانس میلہِ سُفٲرِش، تٔمِس بنہِ شافیع محشر، تٔمِس بنہِ سُفٲرِش کرن وول، تٔمِس کرِ شفاعت قیامتس اندر تٔمِس انسانس رسول اکرم صلی اللہ علیہ وسلم، ییٚمۍ خالص دِلہٕ سان آسہِ پوٚرمُت لا الہ الا اللہ۔ مطلب کیٛاہ گوٚو؟ شرح پٔرِو تُہۍ پانے، رسول اللہ صلی اللہ علیہ وسلم سُنٛدُے شرح، صحابہن ہُنٛدُے شرح، تابعیٖنن ہُنٛد شرح، محدثین کرامن ہُنٛد شرح، تُہۍ پٔرِو شرح پانے۔ پٔرِو صحیح بخاری، فتح الباری پٔرِو، یا صحیح مسلمس اندر تہِ پٔرِو۔ شرحس اندر چھِ خالصا من قلبہ، تتھ چھُ ایمان گژھِ آسُن، اور ایمان گژھِ خالص آسُن۔ اور مُسلمانو، خالص ایمان چھِ ونان کتھ؟ یتھ اندر نہٕ شرکٕچ ملاوٹ آسہِ، یُس زن شرکہٕ نِش آسہِ پاک و صاف، تتھ چھِ ونان خالصا من قلبہ۔ یُس زن خالص دِلہٕ سان، ایمان سان پرِ لا الہ الا اللہ، دل و جان سان پرِ لا الہ الا اللہ، تٔمِس بنہِ شافیع محشر، تٔمِس کرِ سُفٲرِش، تٔمِس کرِ شفاعت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲنٛسہِ ما چھِ أمِس شاید سُفٲرِش خلاف؟ نہ، ہرگز نہ، ہرگز نہ۔ سُفٲرِش کرِ قرآن حکیٖم تہِ، سُفٲرِش کرِ محمد عربی صلی اللہ علیہ وسلم، سُفٲرِش کرِ انبیاء تہِ، صالحین تہِ، اولیاء کرام تہِ، صحابہ تہِ، نیک انسان کرِ سٲری سُفٲرِش۔ مگر مسلمانو، یس یژھِ حضرت اللہ جل وعلا، تٔمۍ سٕے دی اجازت سُفٲرِش ہُنٛد۔ اور رسول اللہ صلی اللہ علیہ وسلم تہِ فرمو نا یی کہ لا الہ الا اللہ ییٚمۍ آسہِ خٲلص دِلہٕ سان پوٚرمُت، کٲشرِ سُنٛد لا الہ الا اللہ نہٕ کینٛہہ، مےٚ کٔرۍزیو معاف۔ سون لا الہ الا اللہ نہٕ کینٛہہ۔ أسۍ چھِ لا الہ الا اللہ تہِ پران اور ہُپٲرۍ آسان رۄبس بغٲر بیٚیِس ناد دِوان۔ سُہ گوٚو نہٕ لا الہ الا اللہ پرُن، سُہ چھُ زبانۍ طوطے کی رٹ۔ سُہ چھُنہٕ کُنے لگان، سُہ چھُنہٕ لگان کُنے۔ یہِ چھُ عملی طور ہاوُن۔ تیٚلہِ کتہِ گژھِ ہا مسلمانو تِمن کفارن، ابو جہلس کتہِ گژھِ ہا تیٚلہِ سخ پرُن لا الہ الا اللہ؟ مگر تٔمِس ٲس پتہ، اگر بہٕ یہِ لا الہ الا اللہ پرٕ نا، مےٚ حض چھِ تمام معبودانِ باطلن چھُٹی کرٕنۍ۔ بہٕ ییٚمِس ونان اوسُس راتھ تام دستگیٖر، یہِ چھُم یٲری تہٕ یاوری کرن وول، یہِ چھُم اولاد دِوان وول، یہِ چھُم شفا بخشن وول، اور أمِس نِش گژھن سٲری مسٲیِل حل تہٕ سٲری پریشٲنی دوٗر۔ مےٚ حض چھِ تیٚلہِ یِمن چھُٹی کرٕنۍ۔ تیٚلہِ چھُ مےٚ اکوے مانُن برحق حضرت اللہ جل وعلا۔ مگر مسلمانو، آز تہِ چھِ مسلمان أسۍ یی کران، اللہ تعالیٰ بچٲیِن۔ أسۍ چھِ لا الہ الا اللہ تہِ پران، پتہٕ تھاوان بیٚیہِ سٕنٛز تہِ پستہٕ اُمید تٔکی۔ پتہٕ گژھان بیٚیِس نِش تہِ، ہاں، ناد لایان، پتہٕ دِوان بیٚیِس تہِ پُکاران، پتہٕ بیٚیِس تہِ کیٛاہ کران؟ مدد منٛگان، بیٚیِس تہِ سجدٕ ترٛاوان۔ اللہ رب العزت بچٲیِن، یہِ چھُ بوٚڑ بارٕ ظلمِ عظیٖم، یہِ چھُ شرک۔ امہِ نِش گژھِ مسلمان بچُن اور زٕہٕنۍ تہِ گژھِ نہٕ شرارت کرٕنۍ، زٕہٕنۍ تہِ گژھِ نہٕ شرارت کھسٕنۍ۔ زٕہٕنۍ نہٕ۔ یُس انسان یتھ سکول آف تھاٹس سۭتۍ وابستہٕ چھُ، تٔتھۍ سۭتۍ روزِ، نو پرابلم، نو پرابلم۔ مگر عقیدِ توحید گژھِ گۄڈٕ ہیٚچھُن۔ گۄڈٕنیتھ گژھِ عقیدٕ درست کرُن اور اللہ رب العزت سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ نبی رحمت بنہِ أمِس سفارشی، شافیع محشر قیامتس اندر۔ گوٚو کوتاہ خۄش قسمت انسان چھُ سُہ انسان۔ اور مسلمانو، اللہ رب العزت بچٲیِن، یُس زن شرکس پٮ۪ٹھ ییٚمۍ سُنٛد خٲتمہٕ گژھِ، تٔمِس میلہِ نہٕ کٲنٛسہِ ہٕنٛز سُفٲرِش اور تٔمِس کرِ نہٕ کٲنٛسہِ ہٕنٛز سُفٲرِش تتہِ قبوٗل ربِ کائنات۔ کیازِ نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان، صحیح مسلم، کتاب الایمان، 199 حدیث مبارکہ، پٔرۍزیو گرِ۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، اتھ تہِ ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی، فرمو، لکل نبی دعوة مستجابة، فتعجل كل نبي دعوة وإني اختبأت دعوتي شفاعة لأمتي يوم القيامة فهي نائلة إن شاء الله۔ نبی رحمت صلی اللہ علیہ وسلم کرن بیان، مسلمانو، گۄڈٕ وٕچھِو تُہۍ کوتاہ شفیق تہٕ غمخوار، کوتاہ رفیق اوس پننِس اُمتس سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اسہِ ووٚن زبٲنی یوت، پنٕنۍ درد دِل وندے سٲری، اسہِ ووٚن یہِ زبٲنی یوت، مگر مانان چھِنہٕ أسۍ نبی رحمت صلی اللہ علیہ وسلم سُنٛد کینٛہہ۔ زبٲنی ووٚن اسہِ۔ نبی رحمت صلی اللہ علیہ وسلم وٕچھِو تُہۍ کوتاہ شفیق تہٕ رفیق ٲسۍ۔ رسول اللہ صلی اللہ علیہ وسلم فرمان، تمام انبیاہن آو اکھ دعا سُہ دِنہٕ کہِ ییٚلہِ تِمو مۄنگ، اللہ رب العزتن فرمو، ضروٗر تہٕ ضروٗر کرِ یہِ اللہ تعالیٰ قبوٗل۔ اور تمام انبیاہن آو یہِ دعا دِنہٕ کہِ اللہ تعالیٰ ہسا کرِ یہِ ضروٗر قبوٗل۔ تمام نبیو کٔر اتھ منٛز تھوڑا عجلت پسند، جلدی یہِ مۄنگُکھ، دُنیاہس اندرٕے مۄنگُکھ اور اللہ رب العزتن کوٚرُکھ تمامن ہُنٛد یہِ دعا قبوٗل۔ مگر وٕچھِو غمخوار، شفیق تہٕ رفیق کوتاہ اُمتس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر اُمتن کیٛاہ دیُت یورٕ سبق؟ اُمت گٔے بدلن چیٖزن ایازان، نبی رحمت صلی اللہ علیہ وسلم گوٚو مٔشتھٕے۔ زبٲنۍ ووٚن عاشق، مگر حقیٖقتس منٛز بنے نہٕ أسۍ محب رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ نبی رحمت صلی اللہ علیہ وسلم وٕچھِو کۭژاہ شفقت یتھ اُمتس سۭتۍ۔ فرمووُکھ کہِ تمام انبیاہو کوٚر جلدی تہٕ تِمو مۄنگ دُنیاہس اندر۔ کیازِ؟ کرٛیٖٹھ مسٲیِل آیہِ، مُشکِلات آیہِ، مُصیٖبت آیہِ تمام انبیاہن دُنیاہس اندر۔ مگر فرمان، تُہنٛدِس اُمت کِس نبی صلی اللہ علیہ وسلم ہس تہِ آیہِ واریاہ زیادٕ مصائب تہٕ مُشکِلات۔ اللہ اکبر۔ طائفُک مٲدان چھُ یاد، اُحد چھُ یاد، مسلمانو خانہ کعبس اندر سُہ رز نٲلۍ ترٛاوٕنۍ سُہ چھُ یاد، سۄ اوجڑی کمرِ مبارکہس پٮ۪ٹھ تھاوٕنۍ سُہ چھُ سورُے یاد۔ یِم تمام بٔڑۍ مُشکِلات تہٕ کرٛیٖٹھ مُصیٖبت چھِ یاد نبی رحمت صلی اللہ علیہ وسلم۔ دندانہِ مبارکہن چھپہٕ وسنہِ اور یِم گژھٕنۍ زخمی۔ یہِ چھُ سورُے یاد نبی رحمت صلی اللہ علیہ وسلم۔ 2.5 ؤرین یا 3 ؤرین قٲد تھاوُن چھُ نبی رحمت صلی اللہ علیہ وسلمس یاد۔ سورُے حظ چھُ یاد۔ اور نبی رحمت صلی اللہ علیہ وسلم سُنٛد سُہ جسمِ مبارکُک چھُنہٕ کٕہٕنۍ حصہٕ یتھ نہٕ کنہِ لایہِ لوٗکو، طائفکیو لوٗکو، یتھ نہٕ خوٗنہِ مبارک وولُکھ۔ اور نعلینِ مبارک تہِ گوٚو أتھۍ خوٗنہِ مُبارکہس سۭتۍ بنٛد۔ تیٖتیٛاہ زیادٕ پریشان، زیادٕ ظُلمہٕ، زیادتی ہُنٛد تشدُدُک کوٚرُکھ انتہا رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ یِم تمام مُصیٖبت حض چھِ یاد۔ تیٚلہِ ہا یژھِ ہا نبی رحمت صلی اللہ علیہ وسلم اور منٛگُن یہِ دُعا کہِ یِمو ظٲلمو، یِمو جٲبرو نِش کرُن آزاد محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر نبی رحمت صلی اللہ علیہ وسلم کیٛاہ فرمان؟ فرمان، مےٚ دیُت رۄبن یہِ دُعا، مگر مےٚ تھوٚو یہِ دُعا ذخیرٕ۔ کمہِ خٲطرٕ؟ تاکہِ پننِس اُمتس کر سُفٲرِش۔ اور پننہِ اُمت خٲطرٕ تھوٚو پوشیدٕ تہٕ خفیہ طور یہِ دُعا بٔچِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِکیٛازِ پنٕنۍ اُمت، اُمتی، اُمتی ٲسۍ دۄہس راتس ونان نبی رحمت صلی اللہ علیہ وسلم۔ اُمت ٲس پنٕنۍ یاد اور فرموو پننِس اُمتس کر تتہِ سُفٲرِش، دِیو بچہِ میٲنۍ اُمت از نارِ جہنم۔ اور مسلمانو، مگر ووٚنُکھ کٔمِس انسانس گژھِ یہِ سُفٲرِش؟ یاد تھٲیزیو، یِہوٚے چھُ نۄقطہٕ اہم مسلمان۔ فرمووُکھ امہِ پتہٕ، من مات من امتی لا یشرک باللہ شیئا، میٲنِس اُمت کِس پرٛٮ۪تھ کٲنٛسہِ انسانس کرٕ بہٕ سُفٲرِش۔ مگر یاد تھٲیزیو مسلمانو، فرمو، من مات من امتی لا یشرک باللہ شیئا۔ یُس تہِ میون اُمتی آسہِ یتھ حالس اندر گُزریومُت، تٔمۍ آسہِ نہٕ شریٖکو ٹھہرٲومُت، تٔمۍ آسہِ نہٕ شرک کوٚرمُت با حضرت اللہ جل وعلا، تٔمۍ سُہ بنہِ شافیع محشر، تٔمۍ سُہ بنہِ سُفٲرشی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوتاہ عظیٖم تحفہٕ۔ یہِ چھُ تحفہٕ معراج۔ معراج چھُنہٕ تحفہٕ أسۍ کرو دۄہس راتس ہنٛگ منٛگے وُنہِ دۄہ، یُس زن نہٕ کوٚرمُتُے آسہِ نبی رحمت صلی اللہ علیہ وسلم، سُہ چھُنہٕ معراج کینٛہہ۔ معراج چھُ یِہوٚے، پانٛژھ وقت نماز کٔرِو پابندی سان ادا، اور سورۃ البقرہ ٲخری زٕ آیتہِ مبارکہ پٔرِو پرٛٮ۪تھ رٲژ، اور مسلمانو شرک نِش روٗزِو دوٗر۔ شرک نِش روٗزِو دوٗر۔ سورۃ بنی اسرائیل پٔرِو، تتھ منٛز وٕچھِو کۄس وعید چھِ رۄبِ کائناتن شرک کرن والٮ۪ن بوزنٲومٕژ۔ اور شرک نِش روٗزِو دوٗر اور موحدین بٔنِو، تاکہِ تۄہہِ موحدینن ہا بنِو شافیع محشر قیامتس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور فرمووُکھ، یُس نہٕ شرک کرِ کینٛہہ، یُس زن توحیدس پٮ۪ٹھ گُزرِ، اگر پتہٕ بعض اوقات تٔمِس گۄناہ آسن، گۄناہ کٔمِس چھِنہٕ؟ اگر تُہۍ وٕچھِو، ونن وول چھُ تیوٗتاہ زیادٕ گۄناہ گار، بوزن وٲلۍ ہیٚکن نہٕ تیٖتیٛاہ گۄناہ گار ٲسِتھ کینٛہہ۔ مسلمان أسۍ تمام چھِ گۄناہ گار، ونن وٲلۍ تہِ تہٕ بوزن وٲلۍ تہِ۔ مگر اکوے چیٖز تھاوو اہم یاد کہِ شرک کرو نہٕ رۄبِ کائنات سۭتۍ، اور أسۍ کرو توحید اپناونٕچ کوٗشش۔ شرارتہٕ بغٲر ہیٚچھو أسۍ عقیدٕ، عقیدے توحید، شرک نِش اور بدعت تہٕ خرافات نِش روزو دوٗر۔ اللہ رب العزت کرِ اسہِ اکھ اہم انعام عطا، اسہِ بنہِ شافیع محشر، ساقی کوثر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور مسلمانو، یہِ چھُ تحفہ معراج۔ یِم ترٛےٚ چیٖز چھِ اہم تحفہ معراج۔ امہِ بغٲر تہِ چھُ واریاہ حکمت، انشاءاللہ الرحمن ونو برونٛٹھ کُن باقٕے تہِ۔ اُمید چھِ انشاءاللہ الرحمن أسۍ بوزو اصل پٲٹھۍ اور عملاونٕچ کرو کوٗشش۔ اقول قولی هذا واستغفر الله لي ولكم ولسائر المسلمين۔